سُہ گوٚو یہِ بینر چھُنہ، ییٚمہِ سایڈٕ چھُ سٹینڈ، کَتٮ۪ن؟ یہِ گوٚو سٹینڈ ییٚمہِ سایڈٕ۔ ییٚمہِ سایڈٕ۔ دارِ پٮ۪ٹھ؟ دارِ سۭتۍ، دارِ سۭتۍ۔ بۄن کُن، بۄن کُن۔ ییٚتی۔ پروردگارا، واسطہٕ چھِ ییٚمہِ دٲیرُک، واسطہٕ چھِ ییٚمہِ شبن ہُنٛد۔ سٲنۍ کٔرۍ زِ نام بنام حاجات روا۔ آمین۔ نام بنام حاجات روا۔ آمین۔ بیمارن بخش زِ شفا۔ آمین۔ بیمارن بخش زِ شفا۔ آمین۔ سون رہبر معظم سید علی خامنہ ای، سید علی سیستانی، باقی علماء دین تہِ تھاو صحیح سلامت۔ آمین۔ طول عمر عطا۔ آمین۔ خداوندا، اَسہِ کٔرۍ زِ زیارت کربلا نصیب۔ آمین۔ زیارت شام کٔرۍ زِ نصیب۔ آمین۔ آ پروردگارا، واسطہٕ چھِ امیر المومنین سٕنٛدِ یِمن مُشکِلن منٛز روز بروز تنگ چھِ گژھان، گۄنہن منٛز گرفتار چھِ گژھان، تِمن گۄنہن کٔرۍ زِ گُزران۔ آمین۔ گۄنہن کٔرۍ زِ گُزران۔ آمین۔ اللهم صل على محمد. سۭتۍ دِل لگان۔ بارگاہِ الٰہی منٛز خداوند کریٖمس سپُد ہم کلام۔ خدایا، مےٚ چھُنہٕ کُنہِ کارس، کُنہِ کامہِ منٛز دِل لگان۔ اتھ ؤنۍ تو مےٚ، اتھ کیٛاہ علاج چھُ؟ ندا آوُس، اے موسیٰ، گژھ کر مجلس برپا، گژھ ہےٚ نامِ حسین۔ چٲنِس کارس، چٲنِس روزگارس، چانٮ۪ن مُشکلن گژھِ آسان اَمے سۭتۍ، نامِ حسین سۭتۍ۔ اما اتھ فرموو پانہٕ پیغمبر رحمت صلی اللہ علیہ وآلہ وسلمن، احب اللہ من احب الحسین۔ ییٚمۍ زن خدایس سۭتۍ محبت کوٚر، تٔمۍ پتہٕ حسینس سۭتۍ محبت کوٚر۔ ییٚلہِ پگاہ روزِ محشر لگہِ، دپان تتہِ دزِ نہٕ سُہ نار، تِکیازِ تتھ چھِ ولایت امام حسین، تتھ چھِ ولایت امیر المومنین۔ اما یِہوٚے ناو، یِہوٚے مرتبہٕ امام حسین کوتاہ تھزر تہٕ کوتاہ دستگاہ خالقن بخشمُت۔ ییٚلہِ بدُنیا اوس یہِ نا امام حسین، ییٚلہِ ماجہِ ہٕنٛدِس شِکمَسٕے منٛز اوس حضرت زہرا سٕنٛدِس، عزم کوٚر پیغمبر رحمتن، اما پننہِ ٹاٹھہِ کورِ چھِ ونان، دوٚپنس یا زہرا، ماہِ منیرا، بہٕ گٔژھتھ زیٚیو فرزندا، منیرا، ماہِ یا زہرا، بہٕ نیٖرِتھ زیٚیو فرزند، سُہ آسہِ مِسلِ ژۄدہٲیِم زیوٗٹھ۔ ژٕ کیٛاہ کٔرۍزٮ۪س؟ دیٖزٮ۪س نہٕ دۄد رٮ۪تس تام، زن واتنوونَے بازار۔ یا زہرا، یوٚتام بہٕ یِمہٕ، توٚتام دیٖزٮ۪ن ژٕ أمِس دۄد۔ اما اَتھ کِتھ کٔنۍ وَنان یہِ ذٲکِر؟ ہتہٕ ییٚلہِ زاو سُہ کورِ مول۔ ہتہٕ ییٚلہِ زاو سُہ پۄتُر مول۔ امام حسین کینٛہہ صف میدانس منٛز، کینٛہہ ژھانٛڈُن نہٕ دۄد۔ کیٛازِ؟ آہ مٲیِو امام حسین صبر بڑِ۔ سٲنِتھ ہاے ون اوس تریشہِ ہوٚر پچھِ۔ زٲنِتھ ہاے ون اوس تریشہِ۔ ہر کربلایی گٲلو۔ نتہٕ ما یاد پیوس اصغر شاہ، سُہ تس ہُنٛد علاقہ چھُ دبہٕ شجاع۔ ییٚتہِ ہٕنٛدٮ۪ن اَچھِ پھیرٮ۪ن آسہِ ٲس واتان۔ اما أمِس ما پیوٚو یاد سُہ علی اصغرُن تریشہِ دۄد؟ سُہ تھلہِ تھلہِ آبس وُچھُن، سُہ بابہٕ سُنٛد کۄچھِ پٮ۪ٹھ کڑُن۔ دپان اوس ترٛٮ۪ن دۄہن فاقہٕ علی اصغر۔ دپان پننہِ ماجہِ تہِ اوسُس دۄد ہوٚتمُت۔ یوت چاکھ تمہِ ساتہٕ پوتر ماجہِ یتھ ہیرا اوٚننس یژ۔ ییٚلہِ جنگ پھیرتھ آس علی اکبر کتھن اوسُس نہٕ روٗدمُت طاقت کتھ۔ اوسُس وسان رتھ چھکن ہموارن زن پھموار۔ لگان درس رگن۔ سُہ تریشہِ دۄد، سُہ بابس نِش بیٚیہِ لٹہِ یُن، پننِس بابس وَنُن، "بابہٕ، مےٚ کوٚر تریشہِ دٲدۍ جِگر۔" اما میٲنِس پرنس منٛز یاد کٔرۍزیو پوٚتُر مول علی اکبر، یاد کٔرۍزیو پوٚتُر مول امام حسین تہٕ علی اکبر۔ یہِ بابہٕ بیٚیہِ لٹہِ آو پھیٖرِتھ بابس نِش۔ "بابہٕ، مےٚ دِکھ نا اجازت؟" ییٚلہِ درٛاو علی اکبر، رٲوی وَنان، دَپان، ییٚمہِ ساتہٕ جنگ کران کران گوٚو علی اکبر، از زیٖن برزمین آو علی اکبر۔ علی اکبر ییٚمہِ ساتہٕ درٛاو پوٚتُر مول، کِتھ کٔنۍ حضرت عباس سُنٛد مرگہٕ اوس کمر پھُٹمُت۔ حسین صدا، دپان چشمن گوٚو گاش۔ کِتھ کٔنۍ درٛاو پوٚتُر مول؟ ریشہِ ژھُن، دپان ڈٔکۍ ڈٔکۍ درٛاو۔ رٲوی دپان اگر دٔچھنہِ طرفہٕ اوس پیومُت علی اکبر، امام حسین اوس کھووُر گژھان۔ دَپان، والد اوس صدا کران، اے بایہِ، کوٚت چھُ گژھان؟ دوٚپنَس، زینب، علی اکبر پیوٚو بیٛاکھ جاے۔ امام حسین ناو خاص۔ اکھ جوانہ روزِ نہٕ اِستاد۔ دوٚپنَس، بیٚنہِ دٔپۍ، علی اکبر پیوٚو کَتھ تام جایہِ، مےٚ چھُ کَنَن گژھان صدا علی اکبرٕنۍ۔ اما عزادارو ییٚلہِ درٛاو پتہٕ وول، دَپان، پتہٕ وول امام حسین چھُ کھووُر گژھان۔ جناب زینبَن دیُتُس صدا۔ دوٚپنَس، بایہِ، ژٕ چھُکھ کھووُر گژھان، علی اکبر چھُ دٔچھنہِ طرفہٕ۔ آسہِ پتہٕ وول، اَتھ بدنَس نِش ووتمُت، یَتھ بدنَس لٲگِتھ اوس اَپُن جِگرِ مُبارک۔ امام حسینن کیٛاہ کوٚر؟ دوٚپنَس، بابا، مےٚ چھِ تریشہِ دٲرۍ جِگر ضروٗرت۔ بابا، مےٚ چھَنہٕ تریش ضروٗرت، اما کیٛاہ کَرَکھ مےٚ جِگرَس یہِ کار؟ اما کِتھ کٔنۍ کَرِ ہا پَتہٕ وول؟ یَس دٔچھنَس گاش اوس گوٚمُت، قبر کھَم اوس گوٚمُت۔ دَپان، نجف کُن رویہِ مُبارک امام حسینَن۔ دوٚپنَس، یا علی، ادرکنی۔ میٛانہِ بابہٕ، مےٚ کَرَکھ نا یَتھ صٲحِبَس یٲری؟ مےٚ کَرَکھ نا یہِ نازنیٖن؟ دَپان، ییٚمہِ ساتہٕ امام حسین لوٚگمُت آسہِ، دَپان، اَتہِ ما درٛاو ژھوٚرُے نیزٕ، اَتہِ درٛاو جِگرِ مُبارک۔ اما پتہٕ والو، کیٛاہ اوس وَنان امام حسین؟ علی اکبر، اے علی اکبر، ژےٚ ہیوٗ جوان کَرٮ۪کھ قبر تہٕ بہٕ وَسہٕ۔ میٛانہِ پترٕ ژَے کوٚر موتُک قہر چھُ۔ میٛانہِ پترٕ ژَے پھٹوٕنہِ دارِ۔ اما کیٛاہ اوس علی اکبر پنٛنِس بابس وَنان؟ اوس ہاوان بابس تریشہِ دٲرۍ، توٚر سَے بوٗ ہَٹہِ دیو کُنہِ جایہِ۔ دوٚپنَس، بابو، تریشہِ دٲرۍ جِگر ژوٚٹ میٛانہِ۔ اوس ہاوان بابس تریشہِ۔ یہِ ما چھِ علی اکبرٕنۍ صدا؟ ییٚلہِ لول اوس نا امام حسینس یِوان، جناب زینبس ییٚلہِ لول اوس۔